سید عرش جی, جب یہ واقعہ ہوا تو اس میں ایک سویلین کی جان گئی جی, کیا کس وجہ سے ہوئی؟ یہ جب پلین یہاں سے کریش ہوتا ہوا نظر آیا تو ہم یہاں پہ کھڑے تھے, ہم نے دیکھا کہ پلین کریش ہو رہا ہے, ہم نے سوچا کہ یہاں پہ مدد کی ضرورت پڑے گی کہ اگر پائلٹ ہے, وہ پائلٹ اس میں تو اس کو بچا لیں گے. تو اسی بارے میں تقریباً 6-7 لڑکیاں یہاں سے نکل گئی تو انہوں نے سوچا کہ ریسکیو کریں گے وہاں پہ, تو ریسکیو کرتے ہی یہ کفایت حسین اپنا دوست بھی ہے تو اس میں بلاسٹ ہو گیا, وہ وہیں پہ شہید ہو گیا. مےٚ حظ ناو محمد قاضی. کیا مسئلہ گوٚو؟ یہِ حظ گوٚو کٲم, یہِ حظ پیوٚو یہِ پایلٹ پیوٚو پَتھ پَتہٕ یِم گٔے لونڈٕ پانٛژھ ٲٹھ دَہ گٔے یِم, یہِ حظ اَتھ منٛز مہ آسہِ کانٛہہ زِندَے کانٛہہ تہٕ أسۍ بَچاوون تہٕ اَتہِ حظ گوٚو اَمہِ منٛز درٛاو ٹاس. تمہِ پَتہٕ مطلب یہِ چھا ییٚتہِ کُے لوکَل؟ اہن حظ آ جِناب, یہِ چھُ ییٚتہِ. أمِس کیٛاہ چھُ ناو؟ أمِس ناو کِفایت حُسین. کِفایت حُسین جِناب. أمِس کیٛاہ کیٛاہ فیملی منٛز کُس کُس چھُ؟ فیملی منٛز چھِ أمِس جِناب بیٚنہِ تہِ بوے تہِ, مگر جِناب ساروی کھۄتہٕ پالان ٲس أمِس موج, أمِس چھُ مول گُزریومُت. یہِ کِفایت حُسین کیٛاہ اوس کَران؟ کِفایت حُسین باجہِ مٔزوٗرۍ حظ, یہِ ٲسۍ مِکسر مول چھُنہٕ أمِس کِہیٖنۍ, مول چھُ جِناب گُزریومُت. مول بیٚیہِ بوے کانٛہہ أمِس؟ اہن حظ جِناب بوے. تۄہہِ گوٚوا کَنفٲرٕم چھِ یِتھ کٔنۍ لٔڑکہٕ؟ مطلب کَنفٲرٕم. تۄہہِ کیٛاہ چھُ ناو؟ محمد. تُہۍ چھُو ییٚتی بَسان؟ مطلب کَنفٲرٕم گوٚو تۄہہِ یِہوے کِفایت حُسین؟ تۄہہِ کیٛاہ چھُ ناو؟ محمد اشرف. یہِ کیٛاہ اوس اَپٲرۍ کَران؟ یہِ اوس فون کَران صُبحٲے چون چاے پیالہٕ, دوٚپُن بہٕ گژھٕ یَپٲرۍ فون کَرٕنۍ. اَسہِ مہ ٲس پَتہ یہِ اَسوٕنی ترٛٹھ پوٚو, یہِ اوس أتی فون کَران. اَکھ اوس یہِ پَنُن پان پالان, بیٚیہِ ٲس أسۍ موج. بَس أمِس بِچارَس چھُ یُتُے, یہِ اوس مِثال, یہِ اوس نہٕ کانٛہہ دِوان جاے. تُہُنٛد گَرٕ آوا وٕنہِ کانٛہہ ڈِسٹِرٛک ایڈمِنِسٹرٛیشَن طرفہٕ آوا یِہُنٛد گَرٕ؟ اہن حظ آیو تۄہہِ نَفر أمِس ماجہِ أمۍ سٕنٛزِ. کُس کُس آو یور؟ تِم جِناب چھِنہٕ مےٚ پَتہ کیٚنٛہہ, تِم آے آدھار کارڈ وادھار کارڈ نیوٗ حظ کیٛاہ یہِ اوس صحتَل ناتھ. تُہۍ کیٛاہ وٲتِو أمِس کِفایت؟ مامتٕرِ بیٚنہِ. مطلب یہِ کیٛاہ کَرنہِ اوس اَپٲرۍ گوٚمُت؟ یہِ حظ اوس وٕنہِ یِتھَے کٔنۍ حظ اوس یہِ گَرِ, بَس پانٛژَن مِنَٹ حظ گٔے أمِس گَرِ درٛامنَس, بَس اورٕ گٔے گرٛیس تہِ گُدرٲو. یہِ حظ اوس مِثال کٔرِتھ, أمِس حظ اوس نہٕ کٕہٕنۍ, یہِ اوس ییٚتی, أمِس اوس نہٕ ٹوٹلی کٕہٕنۍ تہِ.